Alhamdulillah. Alhamdulillah, nahmaduhu wa nasta'inuhu wa nastaghfiruhu wa nu'minu bihi wa natawakkalu alayhi. Wa na'udhu billahi min shururi anfusina wa min sayyiati a'malina. Man yahdihillahu fala mudilla lahu wa man yudlilhu fala hadiya lahu. ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ومولانا محمدا عبده ورسوله صلى الله تعالى عليه وسلم أرسله بالحق بشيرا ونذيرا بين يدي الساعة من يطع الله ورسوله فقد رشد واهتدى ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا أما بعد قال الله تبارك وتعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إن الشيطان لكم عدو فاتخذوه عدوا وقال النبي صلى الله تعالى عليه وسلم بادروا بالأعمال سبعا هل تنتظرون إلا فقرا موسيا أو غنى متغيا أو مرضا مفسدا أو هرما مفندا أو موتا مجهزا أو الدجال فشر غائب ينتظر أو الساعة والساعة أدهى وأمر أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح الله تبارك تعالى فرمى قرآن پاک اس منز اے دنیا کے انسانو ساری کو زیادہ خطرناک دشمن یس تہن چھ سو چھ شیطان شیطانس اکھ ناو شیطان بیاکھ ناو چھس ابلیس یہ قرآن پاکس مز شیطانک معنی کیا شیطانک معنی گو نافرمان اس نافرمانی کرنے کنس اس شیطانن کر برونٹ کن لوگ مقابل اللہ تبارک تعالیٰ بیاکھ ناو چھس ابلیس ابلیس معنی گو اس خدا سند رحمت نش نا امید گومت اور امس لانت آمت کر اس لیے فرمک ساری کھت خطرناک شیطان تو دشمن شیطان یہ دشمنی کر پہ کر یل انسان پن ماج زیون تھن پیون حدیث پاکس من شیطان چھان تی پاران یل انسانس جنم سے دن تمس موج بچس حدیث پاکس من سہ تمس نٹ لگاون شیطانس بس سہ ودان سہ ودان انداز لگو کتہ ظالم امس معصوم بچس پہ ات پہ امس تس انصاف وت کت چل یہ شیطان اتھ
روایتن من سامن ات کریو ذکر کیا کریو بخاری شریف من روایت ات کریو ذکر رب سن نار ہیو شیطان چلی بی چلی کنی سید اور ترمیزی شریف ابو داود شریف اس منجو بانگ پڑیو سا پڑی مسلم بانگ ہے کس کنس بیس منجو اس تکبیر عام طور سے چھ عوام اس من مشہور دبن ہے بانگ ہے آلو ولو نماز پڑیو آلو کو پوزی مگر آلو یو چھنکی ہے یہ پنی عقیدت اظہار اگر آلو یو تاش ہے یہ کہتے ہیں ماہ رمضان اس من سحر اس جوان کرک وقت سحر پانچ دہ کرک دس تو گئی لوگ ہوشیار اگر صرف آلو یو تاش ہے چلو اس اکی لفظ دوراؤن حی علی الصلاح حی علی الصلاح ولیو نماز پڑھو مگر سوری بانگ پہ پڑھیں سوری لیٹ اللہ اکبر یہ گئی خدا سنس کبریائی معنی گو بس بوڑ چھ حضرت اللہ جل جلالہ ام پت پر دائی لیٹ اشہدو اللہ الہ الا اللہ آچونا وحدانیت معنی گو معبود چھ اکی حضرت اللہ جل جلالہ تمہیں سورا جن کیوں گئی اسی چیز تریم چیز سے رسالت اشہدو ان محمد رسول اللہ اسی رسالت کبریائی تی آئی وحدانیت تی آئی رسالت تی آئی امی معنی گو بانگ پڑھن وال چونن میں چھو یہ عقید اے بوزن والیو تو چھو امی عقید ولی ون کرون رجی پروردگار حی علی الصلاح ولی نماز پڑھو نماز چھو بزاہی رکوع تو سجد اتیات فرموک ہاں مگر اتنی اعتبار چھو یہ کامیابی تو اے ونک دویم جمل حی علی الفلاح ولی سا بانگ پڑھو کامیابی کو نہیں شیطان جو خطرناک دشمن یوس انسان بیس انسانس شیطانی کامن کن لاگے سچ بوڑ خطرناک دشمن حضرت مولانا جلال الدین رومی رحمت اللہ تعالی علیہ تم چھ پنن مریدن پنن شاگردن اش نصیحت فرماون کیا فرموک تاتوانی دور باشز یاری بد تاتوانی دور باشز یاری بد یاری بد بدتر بود از ماری بد دپن چھ حضرت اے میانی شاگرد یوتا چھ چلی تیوتا تاتوانی جتنا تو طاقت رکھتا ہے دور باش دور روز الہی دور روز از یاری بد برے ساتھی سے برے ہم نشین سے دور روز کیج یارے بد بدتر بود از مارے بد مار چونن فارسی پر سرفس حضرت فرماون کہ بر ساتھی چھوئی خطرناک سرپسن کو دے زیادہ خطرناک خطر بر ساتھی چھوئی خطرناک سرپسن کو کیا زیادہ خطرناک سوال کیا ہے سرف نی جان کیا نی مگر بر ساتھی نی ایمان تی اور یہ اصول یلی جانس تو مالس درمیان خطرہ اس انسانس تیل چھو مال دیون تو جان چھو چھڑاون اور خدا نہ کر تو یلی جانس تو ایمانس درمیان آسمس یا اللہ نیانینس ایمان اتنینس جان تم ساتھ کیا سو دیون سو چھو جان دیون ایمان سن دیون کیا ایمان چھو جان کو زیادہ قیمتی اور بی ایمی صرف دی ٹوف یا گنس دیس ٹوف فرمو رسول اکرم صلی اللہ علیہ وسلم یمود شہید کیا مود معلوم سب دیو کہ سرفن اگر ٹوپ دیتس جان اگر نیونس مگر شہادت میجس شہادت سے واریا قسم واریا سچن چھ فوراً اشکال گھن ہے سرفن دیتس ٹوپ تو شہید گوا حدیث پاکس من اس آبس پھٹ پت موت سو گو شہید یمس پیٹ پیو کان چیز پت موت سو گو شہید یس خاتون پنس بچس جنم دن وز مر ست گئی شہید آج شہیدس واریا درجات دنیا مجھے چیزن واریا قیمت یا اخ یا بیاکھ یت بیاکھ اکس ڈپارٹمنٹس مز کام کرن اکس عہد بیس بیاکھ عہد بیس بیاکھ عہد شہادتس واریا قسم اس لیے فرمو کہ اس یڑ دجس مز مری سد گو شہیدی بی فرمو کہ من قتل دون مالہ فہو شہیدن یمس کان ظالمی مال نن خاطر گاڑ نینا سکوٹر نینا زبردستی ایم کر یور امس واپس حمل تم مور یت مور شہید ومن قتل دون دمہ فہو شہید یمس کان حمل کرن خاطر نچو ہتنس نیون بی کان ہتنس نیون
مالس گو نہ برداشت کی ام سن دشمنس واپس تھپ تم مور یہ گو شہید یہ فرمو رسول اللہ صلی اللہ علیہ وسلم تو فرمو کہ سارو پگر ٹاپ دیا شہادت میجس مگر برو سوچ یہ کرس ختم بے فرمو رسول اللہ صلی اللہ علیہ وسلم المرء علی دین خلیلہ فلینظر مما یخالل پریت کا انسان جو پنس دوست سندس دینس تو طریقس پہ آسان لہذا پریت کا انسان کر خیال بکس سوچس وطن تو پہ ہوان یہ فرمو رسول پاک صلی اللہ علیہ وسلم یس انسان اونٹ رچھن آس اونٹن سی آس دہس راتس فرمو تہندس مزاجس مجھ سختی کیا سختی پہ اونٹس مزاجس من سختی حالانکہ انسان اشرف المخلوقات ہو اونٹ مگر اثر پیس کیا پیس اثر انسانس اللہ تعالیٰ دل بنومت یہ جل جل متاثر گسان خوشی ہند کچھ ست موقع پہ خوش گسان اور اگر گمی آس تم سات جل جل کیا گسان غمگین گسان اور اس تیر تو ساول رچھن آس تمس اندر چون عاجزی تو انکساری بھی صبرک ماد فرمو رسول پاک صلی اللہ علیہ وسلم انبیاء علیہ الصلوۃ والسلام منسوخ کہیں نبی یم تیر تو ساؤ جی رچ مس کہیں نبی یم تیر تو ساؤ جی رچ عرض کرو حضرت تہ جی چھوا رچ مس ساؤ جی بھی تیر فرمو آو مت تیر تو ساؤ جی رچ کیا جی فرمو کہ اونٹ اگر ہور کر تو ڈنڈ پریت پانچ لگاوس سہ تور تمل کر مگر ساولس اگر بڑی پہن دب دم تمس پھٹن زنگے اس لیے ساول رچھن وول برداشت کر ساولن ہند بیس ساول چلان حس یپ کھس یم دش کن ہپر کن لاڑ یپ کن لاڑ امس گیور انان تل تمس ساول ولس سہ برداشت کر برداشت اکس روایتس من اللہ تعالیٰ فرمو جبریل امین علیہ الصلاۃ والسلام جبریل چشیا معلوم بنی اسرائیل من کیا بنو میں موسیٰ علیہ الصلاۃ والسلام نبی تم کر عرض مے ناؤ سن معلوم کی تہے پتہ فرمو سو ساول رچھن اکہ دہ پتہ چج اک ساول چج حضرت لاڑے تمس پتہ آس شریف بوزک اتس من موسیٰ علیہ الصلاۃ والسلام ساؤ جی پت کن نظر سوچ چلان بی دن پت کن نظر سوچ چلان حضرت پت پت لاڑان تمس یل دور چج ساؤ سو تھچ پت سو بیٹھ پتھر موسیٰ علیہ الصلوۃ والسلام تہ وت ات وس اخ طریقہ کہ امس دماؤ لوڑ پھر پانچ دہ دپوس پانس تہ کورو ڈاک تمس کورو ڈاک موسیٰ علیہ الصلوۃ والسلام وت امس نش ووک امس ساؤ جی دپوس کیا چجک سہ پن پان تکرو تو بہت تکروتس مگر ستیا خیال میان کھوت زیادہ یہ تھچمچ ساؤج کیا یہ گئی مشبور پتھر بہن خاطر اس لیے لوے ہوس نہیں بلکہ زنگ کچہ نبر چیز دن موٹ کیا دن کمس ساؤج دیتک موٹ دس یمس ساؤج لوگ میان سی تکلیف بہ نا امس پیچھا کر شاید یہ چلہ یوت دور کی مگر پیچھا چیز امہ موجوب کران اگر یہ دورے امس کھی رام ہون اس لیے تہند جان فکر اس اللہ تبارک تعالیٰ وچھن فرمس اے جبریل مے نیو امی سات فیصلہ کرت اگر بنی اسرائیلو من کان نبی بناون بہ بناون یہ شخص نبی کیا یمس یہ ہمدردی کہ قصور اس ساؤج ہند مگر ات قصورس کری نسبت پانس کن کہ میرے چھ خطا بلاڑی سے چھ پتہ فرمس یہ بناون نبی کیا بنی اسرائیل چھ ہل یہ کر برداشت سور تہند معلوم سپدو کہ گوڑ پروردگار ساول تو تیر رچھن تم پہ چک انسان رچھن کم اخ چلس یپ بیاک چلس یپ اخ دس اخ پام بیاک دس بیاک پام اس لیے فرموک جانورن ہند اثرات پیون انسانس پہ انسان سن اثرات پین نا لہذا فرمو کہ نیکن سی وتک بیک سہ بنک پانے نیک اس نبر قاری صاحب اخ سہ ون اگر ہسا ساتھی آ سگریٹ چون کیا چون سگریٹ آ چون بیاک ساتھی چھ چون کی سہ پن زبان من ون پلا کے چھوڑے گا پلا کے چھوڑے گا توتان ترائیس نا یوتان چان آئس یمے ہفتہ آئی مے نش جوان زیوسک لکٹ برادر ست دت کی تریش دامہ دمس پڑت سنس برادرس
أمس أوس عادت من جاهز نش كرن وانو تني مس صحت خراب دسون كي أم فكها وقت ريشة ويشة ضايق خرا ما تبص تلو تيوش وان شو بقى أمسي إن جسمي لق ده برادر أسوانن مس قبرا وان شو تكيا نش كرن دبون بعضو شارش شون كاش شون بوان تاي وين سكودا بورش مس بي كاش كرن دوم بيجي شراب شون مس أنا شراب تبني مفوت كيا شارش تبني مفوت كيا تہ پونس کیا چھ ون دوں اسہ چھ سور کرن کیا چھ کرن اسہ سوری پانے ونن یمو دا امس گے زوری نش کرن کچ گڑ گڑ لج نش پتہ وین لج پتہ زوری چھ گمی پات کن نس گبر چھ کش بیچ پڑن دوں بہ ہاسس پڑن سچ می کش می سچ می سو یوس گو زوری گیس نش کرن تم دو کش می آسس پونس می آسس دوستو سانہ نظرن من پونس می آس نا میان نظرن من سو ملائک کیا ملائک معنی گو سو گنہ ہو رستی اس نہ وے نہ بال گئی امس کیا گنہ آشن بو گو حیران گو امس از بول زوری کی میں نش کرن میں زدا گبر چوانت میں عادت کی گل گوی چھ دپن تاچ نہ چاون نت گو عادت مس یم کس لڑکی شم تا چاون چھ دپن تاچ نہ سب گام چاون کو اس عادت معصوم بچس گیا زندگی تباہ کیا اس وان چھنت مس ایم ورے اندن کی بہ گوس اکس جائیں ایک دو بیان کرنے تی بزرگ دک ہتہ آس کمس پڑھ واز تمس کیا دک واز بوزن تم اور کہین مس تہ گشت کورمت کی تمہ پتہ آج مسجد من ات یہ بیان دپن پتہ گھن آن تم یور کی مس تم کت گھن دپن تم آن پھرن لگت ہائی وے یس پہ کت پہ پھرن آ سارے لگت جون آ جلائی آج تم پھرن لگت مگر شام پہ تم پھرن لاگن دہس نیے بہن ہائی وے یس پہ لائن یت پہ ہوتا سومو ول ٹرکہ ول ٹپر ول تم پتہ اتن جوان پھرن لگت تم رکن امس نش یہ بالکل تائ سہ پلن اور پوس یہ پلن یور شراب بوتل سہ پلن پوس یہ پلن یور شراب بوتل دوستو شرابس متعلق دہن شخصن پہ لانت کرمت رسول اللہ صلی اللہ علیہ وسلم فرمو شراب چن ولس تہ لانت چانا ولس تہ لانت کنن ولس تہ لانت ہن ولس تہ لانت بناون ولس تہ لانت شراب پکنا ولس اس لانت آٹو ول کر مو اوتر فون دپن اتاس میشنم نیون مز پھیرس دپن ہے پکس پھیرس تت شراب برن مے ون تو مے ما گناہ کی مے بوزنوس یہ روایت مے پوچھ چن ولس تہ لانت چانا ولس لانت سارن ولس تہ لانت دوستو انداز لگیو یہ موسم ات تلان پروردگارس کن تو رحمت گسان نازل اور مصیبتن اس لگان ٹھور تمے معصوم بچے لانت چن کامین من لگن پتہ کیا روز بقایا اس لیے فرموک شیطان چون خطرناک دشمن سہ کری چی تباہ تو برباد سرد تش دشمن ہاپت تش دشمن ست دشمن مگر زیادہ کھت زیادہ ہکن یم سون جان نت مگر ایمانس ہکن نت کی یوتا ایمان قیمتی گو ماجز آو شیطان آو امی سات یم سات انسان مرن حدیث پاکس من تم سات شیطان یون جماعت ہت کیا یون مرن ولس بیٹھ اندو اندو شیطان سری اندو اندو مگر کس شکل مز یم انسان دنیا من درامت آسن مول موج پتر بڑ بب نان مام یم سری ون چمس مرن ولس ون اخس ون اتن مس کو پرزن دس اہن مام ٹوٹ چھک نا دس آ پرزن تھی بیاکھ یپر اتو مس کو پرزن دس چھ لال دس بالکل لال چھس یپر کن بڑ اخ وتھان دس اتو یقن دیو نظر بہ پرزن تھسو دس ہے پرزن اد کیا چھک نا دید چھک نئی وار بوزش روایت کہ شیطان چھ شکل بدل تمن لوکن ہندس روپس من لوک دنیا من درامت آن اہد قریبی آن ہمسائے پت کیا کرن یم امس ون امس مرن ولس ہتو اس درائے دنیا من اس وش چی وشن چی دپن چیز بوز نوز باللہ من ذالک اس دنیا من ون کلم لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم مرن پتہ تور فکر یہ سوری افزوئی یہ سوری یہ نہ اور کن نہ جنت نہ جہنم یہ سوری دھوک اگر ون بچن ات کلمس کر انکار اس گھن حیران دپان اے پاک پروردگار بہ کیا کر
اگر مے عمر گئی پروردگارس منگن پروردگار پتنی آل ولجم خلتی ایمان ایمان کرجم نصیب تو نوم کیا مے ونن اور بھی زانک بھی مول چھ بڑی باب ایم سات کیا کری ون ات چل نی ون کہین ایم سات جو رب سند واد برابر گسن یس پروردگارن قران پاک مس فرمو سواد گچ ایم سات برابر سواد کیا اللہ تبارک تعالی فرماو ان الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكه الا تخافوا الا تخافوا ولا تحزنوا وابشروا بالجنه التي كنتم توعدون نحن اولياؤكم في الحياه الدنيا وفي الاخره ولكم فيها ما تشتهي انفسكم ولكم فيها ما تدعون ام ساتھ اللہ تعالی فرماون یم ایمان ول دنیا اس پہ ثابت قدم روج شریعت اس پہ تمن پہ سوزق ملائک کیا سوزق نازل کرک ملائک حالانکہ ملائک سے نازل گسن انبیاء علیہ الصلوۃ والسلام پہ تو یوت مگر اللہ تعالی فرماون ایمان پہ تو سوزق ملائک کار سوزق ملائک ایم اے گاڑی یک دم ووت ملائک شیطانن یلی وش کہ ملائکو ہوت یون یلی وشک نزدیک آئے تو یہ شیطانن سارے جماعت چھ کیا گسن ہندو چلن سری خوش دپن ہم یم کت گئے ٹوٹ تو گوب لال تو گوب اچن کہیں بس ملائک بہن مسان دوان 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 البتہ تت گرس من تت کمرس من یتت فوٹو آس کیا اے زان یم چیز گھن معمولی زانن کی فرمو رسول اللہ صلی اللہ علیہ وسلم بخاری روایت فرمو لا تدخل الملائکۃ بیتا فیہ کلب او تساویر تت گرس من چھ رحمت ملک اچن کہین تت کمرس من یت من یا تو ہون آس یا تو فوٹو آس ہون کیا شوق یا ہون یت کڑ انگریزن چھ آسن کھنہ من ہونی بچے اور پکن آسن تو ہون آسن سیت جہاز مز کھسن تو ہون آسن کیا سیت صبح صبح نیون تمس مارننگ واک کرنا تمس ہون ٹھہرو کن جائے استنجا کرنا کت تو ہچ بچور تیس کالس پیاران نزدیک ہوت اکس جائے اخ نفر اخ سو صبح نیون ہونس مارننگ واک کرنے مولوی صاحب اخس بہت دن ہتا کیا رو مشید چھک نچن کن مشید یہ چھ گس کر پنی کم بیکورڈ انسان چھو تہ نیرو اتھے یعنی پنس ون پنس پانس ون فارورڈ عقل مند کیا سا ہنس اس صبح صبح کرنا کیا مارننگ واک یت گرس من شوق یا ہون آس بس شوقہ پور کر توڑ آسن رحمتک ملک کی ہاں اسلام اجازت دتمت بکروال چھ سہ ہیک ہون تھت مگر نبر کن کتھ گانس نبر کن راش یتن تیر ویر آسنس سوال تصویر کیا گو کس تصویر چھ منع اگر مسجد ہند فوٹو آس خانہ کعبہ فوٹو آس مسجد نبوی فوٹو آس گرینری تو سینری آس تک چھ ممانت کی زی روح کیا انسان چھ کوتر چھ گڑ چھ گپن چھ کانہ چیز اور اتن رحمتک ملک کہین انداز لگیو کہ بابا سو مرنک وقت مگر رحمتک ملک چھ اور اچن کہین بیچ بیا کوتا ہی گسن یلی وچھ کوئی باب چھن وے ہکن اور یور گشت کنے کنے ساری گئی پنن پنن کامن آگو باگس من بیاگو ڈیوٹی بیاگو دکان سپیٹ اور بابا چھ تھون بروٹ کن ٹی وی اور آج سے ریموٹ کنٹرول تے تھی آسن سی ڈوک دیتا آسن دوس کیا خود چھ بیمار تے بس وچھن ین تے عمر وچھمت آسن تی وچھن وین پاتر ون ایک کتن کتن من چلس نیرت دون تاز اد کے اور یور بس بہرحال ٹوٹ گزرو پہ اخت ٹی وی روزم یل یہ چلس نیر تھی دوستو انداز لگیو کت حالس من موت کہ ٹی وی بروٹ کن اور یہ ست محو یل کہ سون موت گھس اس گھس سجدس من آس گھس اللہ اللہ کران آس تو بہرحال ام سات پروردگار ملائک سوزن ہم چلان شیطان ملائک کیا چمس ونان سلام کرن و ابشرو بالجنت التی کنتم توعدون سبحان اللہ اے خدا سن نیک بند اے مومن اس ای بشارت ہے کیا ای خوشخبری بوس کمیش خوشخبری جنت خوشخبری یہ کو وعدہ چ کرم چی پروردگار نحن اولیاؤکم فی الحیات الدنیا
ٲس چٲنۍ یار تہٕ دوس دُنیاہَس منٛز تہِ مگر ژٕ اوسُکھ نہٕ اَسہِ وٕچھان کینٛہہ وفیٖل آخرا أسۍ چھِ سۭتۍ آخرتَس منٛز تہِ وَلَکُم فِیا ما تَشتَہی اَنفُسُکُم یہِ ژےٚ دِل یژھی تہِ آسہِ تَتہِ موٗجوٗد وَلَکُم فِیا ما تَدَّعُون ییٚمیُک آرڈَر دِکھ آرڈَر تہِ گژھِ پیش یہِ سورُے کُس کَرِ فرمَس اے اِنسانہٕ پَکھ وۄنۍ ژٕ چھُکھ بحیثیتہِ مہمان بحیثیتہِ سوال ییٚلہِ مہمان آسہِ میزبان کُس چھُس مَلٲیِک چھُس وَنان بیٚیہِ چھُ اللہ تعالیٰ پانہٕ فرماوان فرماوان چھُس ژٕ گوکھ مہمان بہٕ گوسَے میزبان نُزُلَم مِن غفوٗر رحیٖم سُہ اِنسان کوتاہ خۄش نصیٖب تہٕ سعادت منٛز چھُ أمِس مَرنہٕ وِزِ یی وَننہٕ ژٕ چھُکھ مہمان رۄب فرمایَس بَچھَے میزبان ژاو جنتَس منٛز خۄدا سٕنٛدِس مہمان خانَس منٛز اِسلیے شیطان سٕنٛز کوٗشِش چھِ کہِ بنی آدم گوٚژھ کیٛاہ نافرمان بَنُن یہِ ضِد کَتہِ پٮ۪ٹھ گٔے تٔمِس آدم علیہ صلاتُ وَسلام بَنٲو پَروَردِگارَن پَتہٕ فرمووُن سارنٕے مَلٲیکَن أمِس کٔرِو سٔجدٕ یہِ چھُ قۄرانِ پاکَس منٛز ساروی کوٚر سٔجدٕ اِبلیٖسَن کوٚر نہٕ سٔجدٕ کِہیٖنۍ قۄرانِ پاکَن فرمو آبا وۄس تقبرا اِنکار کوٚر تٔمۍ تٔمِس آو کِبرٕ غروٗر دِلَس منٛز بیٚیہِ آس حسد آدم علیہ صلاتُ وَسلام سُنٛد معلوٗم سَپدیو کہِ کِبرٕ غروٗر چھِ صِفت شیطان سُنٛد ایمان وٲلِس گژھِ نہٕ غروٗر آسُن زانٛہہ ایمان وٲلِس گژھِ نہٕ کِبُر یُن زانٛہہ کِبرُک معنے گوٚو پَنُن پان واریاہ بوٚڑ تہٕ تھوٚد زانُن بیٛاکھ زانُن حقیٖر یہِ چھُنہٕ پَروَردِگارَس پَسنٛد اگر مالدارَس کِبُر آو بیٚچھنایَس اگر جوانَس پہلوانَس کِبُر آو موزوٗر کَرٮ۪س دَپان أکِس صاحبِ علمَس آو کِبُر پنٛنِس علمَس پٮ۪ٹھ تٔمِس گٔے دٮ۪ماغَس پھالٕج سورُے علم گوٚوُس مٔشِتھ بیٚیِس شخصَس آو پنٛنہِ بُزرگی پٮ۪ٹھ کِبُر پنٛنِس علمَس پٮ۪ٹھ سورُے قۄرانِ پاک اوسُس یاد سَتَن قِراتَن منٛز اوس پَران 30,000 حدیٖث پاکَس یہِ سَند ہٮ۪تھ یاد خانقاہ آسہٕ واریاہ پیٖر مُرشِد اوس ساسہٕ بٔدٮ۪ن لُکَن ہُنٛد پَتہٕ کیٛاہ دٔلیٖل گٔیَس دٔلیٖل گٔیَس أکِس وۄپَر لٔڑکی پٮ۪ٹھ پیٚیَس نظر عاشق گوٚو تٔمِس پَتہٕ اوس تٔتھۍ محلَس منٛز آسان گَتھ دِوان اورٕ یورٕ مُریٖدَن دوٚپُن نیٖرِو خۄدایَس حوالہٕ بہٕ یِمو نہٕ کِہیٖنۍ پَتہٕ سوٗزُن تَہنٛدِس مٲلِس شَش أمِس لٔڑکی سۭتۍ کَرٕ بہٕ نِکاح تٔمۍ دوٚپُس ژٕ چھُکھ مُسلمان کوٹ چھُ نَسارا اَسہِ لَگہِ نہٕ پانہٕ ؤنۍ نِکاح کِہیٖنۍ البتہ اَکھ شرط چھُے اگر ژٕ نَسرٲنی بَنکھ تیٚلہِ چھُ منظوٗر ییٚمۍ سوٗزُن شَش مےٚ چھُ منظوٗر بہٕ وَنہٕ نَسرٲنی یہِ چھُ واقعہ 100% پوٚز خبر کٔژَن کِتابَن منٛز لیٚکھِتھ بہٕ وَنہٕ ناو تہِ وٕنہِ کُس صاحب اوس پَتہٕ ییٚلہِ گوٚو تَے چلو نِکاح کَرو دوٚپنَس نہ وٕنہِ نہٕ کینٛہہ أکِس ؤریَسٕے خنزیٖر رَچھِنۍ اَدٕ گژھِ رۄخصتی دوٚپنَس یہِ تہِ چھُ منظوٗر گوٚو وۄنۍ رَچھُن گامہٕ والٮ۪ن تہِ گٔے أمِس سۭتۍ جان پہچان ہُم مُریٖدیٖن گٔے وَدَن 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 بغداد تَتہِ گٔے خانقاہ تہِ بنٛد تَتہِ گوٚو تُہُنٛد سُہ لنٛگَر تہِ بنٛد سورُے یِمو بوٗز شیخ چھُ بَنیوم نَسرٲنی اَڑٮ۪ن گوٚو ہاٹ اَٹیک موٗدۍ ؤری گوٚو وٕہٕرۍ آیہِ تٔمِس کینٛہہ مُریٖد بیٚیہِ نظر دِنۍ أسۍ وٕچھون سون پیٖر کَتھ حالَس منٛز چھُ اَتھ بٔستی منٛز وٲتۍ اَتہِ کوٚرُکھ مولوٗم ییٚمہِ خۄدٕ خالُک نفرا اوس سُہ کَتہِ دوٚپُکھ سُہ چھُ جنٛگلَس منٛز تَتہِ کیٛاہ کَران سُہ چھُ خنزیٖر رَچھان بَس سُمَن ژَچہِ وَدَن کرٛٮ۪کہٕ نیٖرِتھ تورٕ ییٚلہِ وٲتۍ یہِ چھِ لیکھان پانَے حضرت جُنیدِ بغدادی رحمتہ اللہ ییٚلہِ أسۍ اورٕ جنٛگلَس منٛز وٲتۍ شیخَس کُن پے نظر دَستار اوسُس نہٕ کینٛہہ نَسار اَنُن ٹوٗپۍ ہسَس کَلَس سُہ نار اوسُس نٲلۍ آ سُہ اوسُس مگر سُے آ سُہ اوسُس سُے ییٚلہِ وازٕ اوس پَران سُہ اوس رَٹان اَتھَس منٛز ڈٕکراوان اوس پَکان اوس أسۍ گٔے اَسہِ کٔرٕس سلام شیخَن کوٚر وعلیکُم مگر لۄتے أسۍ گٔے نزدیٖک اَسہِ دوٚپُس شیخ ژےٚ کیٛاہ گوٚو یہِ ژےٚ ٲسۍ سَتَن قِراتَن منٛز اوسُکھ قۄرانِ شریٖف پَران حافظِ کلام اللہ شید حافِظ کینٛہہ چھُ یا یاد قۄرانہِ پَتھ دوٚپنَس سُے گوٚو مےٚ سورُے مٔشِد آیہِ تہِ چھَم یاد دوٚپُس کیٛاہ چھِ یاد دوٚپنَکھ اَکھ آیت چھَم یاد وۄمَے یِہِنٛدِ اللہُ فما لُہُم یہِ مُکرِم ییٚمِس پَروَردِگار ذٔلیٖل کَرِ تٔمِس دی نہٕ عزت کانٛہہ دوٚپنَس بیٚیہِ کیٛاہ چھُ یاد دوٚپمَس بیٚیہِ چھُم یاد وۄمَے یَس تبدیٖل ایمان بِل کُفری فقط دَلہ سوال سبیٖل
وما يستبدل الكفر بالإيمان فقد ضل سواء السبيل يم إيمان سن ترويت كفر رتون سو دول سو غمرا دپوس ترساس حديث باكس زبني ياد كين شيا ياد تم ادونس اخ حديث ومن بدل دينه فقتلوه يم دين ترويت سنون تمستجو گردن تمستجو مريون ووتم شیخن اسمانس کن تجن نظر تنس ہے پروردگار میوست چپٹ یہ امید کہ یوت نزدیک کنت کرتس یوت دور اور ایمان دت نیوتم ایمان واپس بے ایمان بنو تھس نہ سن چپٹ یہ امید کم از کم کہ ایم پت لوگن ودن زبردست اور شیخ سے فرمان شیخ جنید بغدادی شیخ شبلی اشتی بود یوتا ود کھنجی رہتی موتی بود تی موتی دل گئی تی کیا تمن سوال گمز می شیخ اس ویریس یہ گڈ گپنن تیرن حال گسن اس گئی نام امید گئی واپس بغداد پکنس تر چور دوس گمت اش وچ دریائے دجلاس پٹ بٹھس پٹ کوستان صاحبہ سفید پلو لگت اس گئی نزدیک اس د کوستان صاحبہ چھ وچھو کوس اس نزدیک گئی ات وچھ شوی پونن شیخ اور یلس نزدیک گئی شیخ اند بشد اللہ لا الہ الا اللہ وشد ان محمد عبد رسول شیخن پر بڑی کلب اس گئی روٹ نالم شیخ چیز منی کر دا شیخ لگویا بلائی چکی دس کا ڈک واپس بھی تو لگے میانو دوستو عبرت لبوا عبرت لبوا دپوس عبرت حض لب اش دبنک ببنیوز بے مسلمان ببنیوز مے دیت پروردگارن بھی ایمان دپوس قرآن پاک اسی مشد گمت نو سپیوم سوری بھی یاد پروردگارس کوتا کال سم کارڈ سنن کڑت گو خالی موبائل بھی ضرورت برنس آو بھی سوری میموری کارڈ گوٹ نبر تت رود کہین تر حدیث اسی تر ساس یاد نو سری پہ بھی یاد دن شیخ ولایت لباس دپت سے تم دم میں کوڑک سو یت کڑ اسنا لباس لاگن یت کٹ اوریائی کرام نیون لاگن ولایت لباس کمیو پہ کم درج ولی آس تمے درج تم سہ لباس لاگن دس ولایت لباس اس تمس کوڑمت سہ کٹ عام انسان ات کٹ اس دس ولایت لباس ولایت لباس لوگوم دم تھود درج دم دس حضرت وی ون تو یہ آزمائش کیا گئی ٹھے یہ بڑ آزمائش دونک دوستو اس یت بستی من گئی پتہ اس نماز ہند وقت تو اس گئی کیرس پہ آب اننے یمس تمس کور کن پہ نظر تو بہت دیوان تم بروٹ اس بستی آئے تت وچ مے لوگ بت پرستی کرن کیا کرن بت پرستی کرن اور گنہن من مبتلا مے آو دلس من کبر مے دوپ بدبخت وچ کیا چھ نفر گئی اس کمال کور پروردگارن عطا ولی خدا کیا صاحب کشف کرامات مے آو کبر میائی بازن تم حقیر تو ذلیل پن پان باسا واریا تھود اچانک آئے گب مز آواز ابو عبداللہ ابو عبداللہ ایمان چین چون ایمان چین چا پن اگر تم وچک ون کرو ایمانش محروم یات آئے آواز ابو عبداللہ اندل سی ناؤ ات چول ایمان نور میان سین مز مے دور فکر کس تان جانور سہ چول اور یکدم آئی ملک تمو نیو مے ولایت لباس کڑت بہ رودس ولایت رستی بروٹ کن آو گو مبتلا ات مز دوستو کن پہ کبر کان گھ حقیر زان ہرگز تو ہرگز یہ خدائن دت شکر کرو تک پہ مے نش آو صاحبہ اخس آو بہت بہت دفترس مز بیوٹ ترون ڈوک ات پہ اتی ثنس وش نیرت اوف اوف تھوک تھکمت ثنمت مس ات خارج چھ ٹھیک تروت وش دپن بہس تھوکس مس دلیل دپن بہ آس پیدل مس یہ پیدل کیا جاک دپن مے ناز اس نرائی چندس توے آس پیدل بیس گول ہنومت چند مز کڑ نسخہ دپن یہ حض اس مے دندس دود ون لو ڈاکٹرن انجیکشن مگر مشین انجیکشن سن پوسہ کھین تی دپت ہکی اس غریب مگر بوجھو مالدار کوتا اس دلی ہند آر تو اس فون کرن ہلو خان صاحب تم سارے خان صاحب ہلو خان صاحب جی ہے یہ کوشرا کم مگر مے ایڈوانس بہ زان کہین
یہ چون حوالہ دیوان دپن فلاں زانی میں دمو سا ایڈوانس چ زانی نا لالا جی فون دے دو اس کو ہلو سوال دا پوچھو جو ہدا باچس فلاں کیا حال جی ہتا میمری ایمس ایڈوانس نا دیونی تل چونس دا دس فون لالا جی آداب کتنا مانگتا ہے نا یہ تو 5 لاکھ مانگتا ہے کیا دے دو کیا 5 لاکھ دیوان دلی ہوندا اڑے 3 لاکھ دیوان دلی ہوندا اڑے یہ یوتہ مالدار کہ اندس فونس پہ چھ 4 لاکھ 10 لاکھ 8 لاکھ 10 لاکھ تراون کس دلی ہوندا اڑے تمیس پتہ گارنٹر چھ زبردست مضبوط میون پونس گل نہ کنی یہ صاحب آو پیدل امس چندس کرائے تہ کہین الیکشنس مدس پونس تہ کہین کت کتھ ووت پت وون پانے دپن مے گئی پانس منہمی کیا منہمی فارسی لفظ امی مانے گو مے گو کبر بہت دپن مے کس مالدار آش دوستو کت کت وات مجھے لکچارس مز وچمت اک شخص کراکلی دس ولت دس ولت زبردست دم دھام سن پکان یہ صاحب وچ مے وہر بہ گوس اکہ رشتہ دار سند گھر بچاس وٹس مز تم تم دہ پرنس مکانس مز پہ آج نئس مکانس مز وٹس مز وچ مے تی بزرگ اک دک دت بہت آس ات دیو اتو روٹمت چھ پلو لگت زڑ بٹ ڈوب تین کپڑ ٹوب سہ پنچ کلی سہ گمس کرین شاخ ہش حکمت بڑ ات ڈک دت یہ نفر امس کرا کلی دت اس لیے تر چیز پہ کر انسان کبر غرور لہذا ابلیس ہسا آو غرور لانت گیس نل دوم چیز آس حسد کیا یہ بڑ گہرائی سان بوز حسد معنی کیا گو حسد معنی گو ہم شخص ان گاڑی ام اون سکوٹر ام ترو دکان ام ہز زمین امس گو بچ سلیکٹ سو بنو ملازم پان بنو ملازم کور گیس آباد مال چھس نیران گتل مکان انا بنون ام این گاڑ یہ بیاکھ نفر چھ امس اندر برداشت گسن کہین اس اندر کن دزن دپن امس گوس خدا رچن ایکسیڈنٹ گسن امس گس نی گاڑ روزن کہین امس گوس سکوٹر ایکسیڈنٹ گسن اس دزن اندر کن امس صرف پسندی کانس این ٹرک کانس اون ٹالر کانس اون سکوٹر کانس اون کان چیز کانس کر ترقی دزن اندر کن ون یسن ہر وقت امس گوس نقصان گسن مے آو دوست اک یت پہ ڈرائیور آن تیٹ پہ پنہ گاڑی من مروتی من اتھ پتم سی چند امہ چند من کڑ ام جود حس یہ ہون مے یہ اس امہ بروٹ پہ لوگمت ات لکھت ات جودس یہ گھس گھن گاڑ ہٹ ڈل کیا گھس گھن یہ شخص گھس گھن گاڑ ہٹ ڈل امس گو یت لکھت یہ گھس گھن گاڑ ہٹ ڈل دپن دپن بھائی گوس مسا گھسن امس ایکسیڈنٹ گوت ون آمت وی رت دہ رت مے نش اد درامت ون یہ امس حس امس یت یہ جود دوستو اس ایمان وول اس تم سہ کیا کر حسد ویس ساری کھان پنہ پنہ قسمت ساری تن پنہ پنہ گھر آباد مے کیا عزت بی فرمو کہ حسد یون کیا گو اعتراض کرن پروردگارس کمس استغفر اللہ امک مانے گو پروردگار ہمس سوزت چا گاڑ کم از کم مے پرزیا تو ات پرشن ورائی چھ کار کرن امس شبہ یا گاڑ وس کیا کورت چھ ہمس سوز سکوٹر امس کیا شبہ ہے پروردگار فرمائے سدا ذلیل گو تیل آس گڑ ون چی پرشن بہ کہ گاڑ کمس دم تو سکوٹر کمس دم تو کنجس باغس کوتا مال وس اگر کانس باغس زیادہ پہن مال آس ہت حس اچھو سی چھنس کم سی اخ تی مال بیاکھ تی مال امس سوز گتر مال یوتان تمس سوری وش پی توتان ترائنس نیے اور حدیث پاکس من العین حقن العین امیک معنی گو آنکھ لگنا نظر آدم حق تو پوز رواہ البخاری فرمت اگر اونٹس صبح لگی نظر کر لگس اونٹس لگ صبح نظر یوت ات نظر اثر شام تان وات دیگن من کیا بیمار گھس نبہ کرنس ذبح نکرائنس تو ٹکرائنس توے یتن انسانس باس نظر گھن لگن کی تت گھس پن پان پہ تھونچ کوشش کر
اسلیے ابلیسس آو یہ حسد کبر پروردگارس دپن بہ تراوق نہند اولاد کی کم سند اولاد آدم علیہ السلام اولاد کیا ون لاقعدن لهم صراطک المستقیم بہ بہم صراط مستقیم اس پٹ ثم لاتینهم من بین ایدیہم وعن ومن خلفهم وعن ایمانهم وعن شمائلهم سورۃ طرف یمخت کر حمل وہ کیا بنے ترائی بروٹ کو نظر اتی گز گنہان میں مبتلا ترائی پات کو نظر اتی گز گنہان میں مبتلا اس لیے فرموس قرآن پاکن قل للمؤمنین یغضوا من ابصارهم ایمان والن ونیو کہ پنی چشم جو تھون کو کن بون کن تاکہ گناہگار گشن بدنی گہی مز گشن مبتلا میں چھ دوست اخس عجیب غریب دوست تمس اگر کیا ہور بون گشن تمس ایک دم خدا سن طرف یون تک اصلاح کرن تم دب اک دن مے آز آئے خوابس من جماعت اخ دے نماز چھ پڑھن روزدر نیف چھ اصل مگر چشم چھ صاف کی چشم چھ صاف نماز چھ پڑھن روزدر روزدر مگر مز مز چھ کرن بد نگاہی نشن کورین چھ مز مز کیا وچھن برو نظر دس ہتھ بہ احتیاط کرن تو مگر گھن آسم مزہ دپوس ٹھیک چھا پتہ نقصان کتھ گھن اتم پتہ کی دپوس یل ٹھیک بر نظر چھ ترا کنس نوش کور کن تیوت نقصان گھن ات عوامس من گرنیٹ لگاو پتہ اگر بیاکھ نظر ترو تو بیاکھ گرنیٹ لگو یہ نظر ترائے تیت گرنیٹ لگائت دوستو اللہ تعالیٰ بچین ات کتہ خون خراب گھ زخمی کتیا گھن مرن مرن کتیا دپن مز کور یہ توب تک خوابس من آس ون یہ اس بی خدا ورائی کنس پتہ یہ امس یوت انسانس پتہ مے چشم چھا پاک کن ناپاک چھ عجیب غریب شخص تو شیطانن دپ چشیو طرف کر حمل البتہ ہیرم تو بنم ون پھٹ سہ کھوچن پروردگار ما کرس پکڑ بیس ذلیل اور کت گھ کھورو کن یہ کہین کی غرور چھس اس لیے دب شیطانن بہ ڈالک چون بند ام سند اولاد بی دپن وقال لا تتخذن من عبادك نصيبا مفروضا اخس نمن پانس کو آخری کلام چھ حضرت مفتی صاحب چھ اور پکن تہ تم چھ کلس نماز پڑھن وضو بناو تہ اصل بیان چھ تیوندی نام بوبیوٹستان یتس کلس حضرت یور تشریف انن بڑ حضرت اس پکن حضرت مولانا رحمتہ اللہ صاحب دامت برکات تہد بیان تہ بوزو ان شاء اللہ دعا مز کرو شرکت تاریہ حضرات دعا مز شرکت کرنے خطر کیا دعا گو قبول تو شیطانن دب بہ نمن اخس پانس کن بنی آدمی ون کتیا نم تھی پانس کن وار بوزن وار صرف اخ ساس وری گزریومت یت ون دہ قرن کس یل ایمان ولی یوت کم کلیلا اس کس نافرمان آسے کم کلیلا تم پت کیا صورت حال گئی تم پت ہر زمانس مز بےمان کفارن تعداد زیادہ ایمان وال تعداد کم موجود وقت مز پور دنیا مجھ انسان چوران مسلمان کچ بہان کافر کچ بہان چوران ون چوران مسلمان ساری چوران دوستو ساری چھ فرما بردار کی شراب چون زار گندن چور کرن اپز ونن وعدہ خلافی کرن یمس ہتک تو تمس واپس دن کہین ڈول کھاو روزن بنم اس بڑ تعداد ات کیا بچو پت کہین شیطانن کیا کوشش کر گڑ کرن کوشش انسان گوس بنن کافر انسان گوس بالکل نافرمان بنن اگر کلم پڑن مگر ون دس دینس پہ پکن کچا تعداد تہذ یم دہل کھاو اوتر یم شراب چون خبر کچا تعداد زار گندن رشوت رٹن ات کرے نصیحت حضرت شیخ العالم شیخ نور الدین نورانی رحمتہ اللہ فرموک رندو ہندین کام تراو تو رندو ہندین کام تراو تو تراو تو پراو تو حق سن وقت حضرت محمد مت مشراو تو اشن دوس کس تم روز کت تم رند گو کلم پڑن وول ہتہ کلم پڑن والے گرن کام تراو نافرمانی تراو گناہ تراو مہ کر یہ تراو تو پراو تو حق سن وقت صراط مستقیمس پہ پک
مسلمانو چې ایمان ولای شو حضرت محمد ماتمش رات او عاشرین دواز کښ تمر ورځ کات ممش راون رسول اکرم صلی الله علیه وسلم عاشرین پکا دواز کښ کھگڑا کھگڑ کھگڑ عاشرین پکناون امتی اس ملائک دمن یچال چونی امتی یاختال چونی امتی یاختال چونی امتی استغفر الله عاشرین دواز کښ تمر ورځ کات شیطان کیا کام کرن انسان شی لالچ لالچ اس مبتلا کرن حرام کھانا ون حرام سے کوتا نقصان چھ وار بوجھ آنکھ لکم کیون حرام کیا سجن دون زیباد کے سوری کولی کہن عمل کا چھس قبول آنکھ لکم کیون یہ سیتی یز دپن اس میاز اس منز منز بدنگاہی گچن یہ آیا میں نشاہ کی دور بڑا عجیب غریب سیتی دپن بہت اس تبلیغ والن سیت گومت پتہ اس میں اونمت دہن روپین چرب تش جان میں کن حکایات الاولیاء جنود الرحمان یہ فرماون حضرت جنید بغدادی رحمۃ اللہ علیہ اولیاء کرام واقعات حضرت رحمان سن لشکر ام سے مضبوطی گھن انسان سی بوجھت سہل تو آسان گھن گناہ نش بچن اعمال کریں دپن دہن روپین اونم چرب ماز نکیں یہ تروم بگارس چرب یگلیو آخر سا روز موجود یل بات شور مسجد من علاوہ والن سی یہ چار بت پھن پانس اسس مکلو کس بت مت مکلو کھیت وی کور کلولہ مسجد من جمع تھا خوابس مت ہوت خوابس مزس دپس چاہ حرام کھمت کیا کھمت یہ کڑو نبر مسل مے کس کھو حرام استغفر اللہ ڈون نوٹ نپس چرب پھول کھوت نا چون یوت حق اس نی ہے سارے ستھ حق اس اس لیے روٹوس اس مترو تو دن تروم کنڈ اپ تو اون کھڑ یہ چرب پھول دھا اہن یہ کھمت امس ووت عرق ہوشیار یل گو تو امس نٹ دے تور فکر مجھے غلطی گمت مے کا دہ روپیے چند من دہن روپین شرب یم ترائم زر تامس ست ساتھین من معافی بیاک بزرگ اس سوس کچس مکانس مز کرایس پہ کمرس مز بروٹ لکھن ناگجو کلمہ ست پتہ میل پیون کن سات اکوٹے وس کاغدس پہ امس بزرگس پہ کاغدس پہ میل تک تراؤن سر پھول یا میچ پھول ام پلو پت کن ات طاقتس کن ات ظلم یم نم ست میچ تجہنا یہ تروہن کت پہ کاغدس پہ ہوکھن آگے کتھا معمولات کرن شونگ خوابس من وچن مدانی محشر محشر کس مدانس من تمام لک حدیث پاکس من ننگے آشن کیا یحشر الناس یوم القیامت حفاتا عراتا غرلا ننگے آشن ننوڑی آشن نتنینی آشن مرد آشن غیر مختون خودنی تی آشن مردن کرت کی یت حالس من ماجو زمی تی آشن تیت حالس من کرے کھڑا حضرت عائشہ صدیقہ رضی اللہ تعالی عنہا کو عرض یا رسول اللہ صلی اللہ علیہ وسلم شرم یہ نا تک مہنی زنانا چھن سری نتن انی فرمو سمیرا معاملہ اس تیت خطرناک لکن اس پتہ مہنی کیا گو تو زنان کیا گئی دوز کو نار اس بروٹ کین اس لیے تصور اس نی شیطانی کس اس مغلو مت یتھی بدنگاہی تو باقی چیز اے وش معاشر مدان معاشر کس مدانس مز گو اعلان یمو لکھوت حق چمت تم کڑیو الگ دم کڑی لک الگ اڑیو آسے ڈوکل کھمت اڑیو آسے ویڑ کھمت اڑیو آسے پھیس کھمت اڑیو آسے وڑ کھمت اڑیو آسے ویر نمت بیز زلت کڑی کم سری اڑیو آسے روپی کھمت کڑی سری امیز بزرگس کرک تھافت ہی دیورو کھمت نہیں مز یہ شمان معافی مانگانا تاز بکو ترو اسی من مز میں کس کھو حق کانسی نو ڈون نو چونٹ نو گاس تجھ نو نمتھائی من مز تاز یہ مجرم ظالم دپو چیت نا کانسی حق کھمت بالکل نہیں کہیں واللہ چھو نہ کانس کھمت میں ماز تھے یہ سی یہ ودان یہ زار پار کر دس کال کیا اس کر لکھن اس لکھم پتہ شنگس دس میل پی کاغدس پہ تک کیا کرو نا میچرس ترم بی کیا کر حس سہ کتن اس میچ سہ تجم طاقت پہ بی کتن طاقت کہند اس طاقت کہند اس بس دنک طاقت اس میون کی سہ مکان ول سن بہس کرایس پہ دس بس ات پہ گئی پکڑ باقی چھ نامے اعمالس میں چھ حق پکڑ گئی ات پہ وی معافی معافی منگان اتم مائنڈس ام پہ یل ہوشیار گو مش حالت بدلی مس یہ کرکہ دن ودان کرکہ وان پاران گاش کر بہ منگ معافی مالک مکانس
تہجد پڑھن زار پار کرن پروردگارس مگر یہ کرس نا پروردگار معاف یہ لکن حق ون یل گھر وول وس گل گنڈن ہے مے دِ معافی تم دس اتھ کتھس ہے مے چون حق ضائع کورمت تم استغفر اللہ دس ٹھیک چھوت میون ین پہ سہ یور اخ مے برکت گئی ہے مے تجو رات چان تاک پہ مے پول اخ سہ تروم یت کاپی پہ ات بخش تم تم تروس تھوڑا اصن کیا ترنس ات تھی بزرگ تھی کیا عجیب تھی کتیا کھوژن خدائس ام سی کیا گھ مان دوست دس یہ مسلے کیا دس ٹے نش مسل مے نش تھی مسل کی مگر مسل پروردگارس نش دس کیا یوت تمبلوم پہ کیا گو اگر گاش یہ نا چھ پہ پریزے دس مے دب خبر موت ما یم اور یہ روزم بقایا مے گئی معاشرس مز پکڑ کیا گئی دوستو یوتا احتیاط بندے مومنس کر حضرت مولانا فیض الحسن صاحب یہ راجوری ہند دداسن بال ہک دالم دیوبندک محدث یعنی بڑ استاد جوانی مز گو انتقال اکہ دہ آمت پنس علاقس مز ان کر دعوت تک شخصن ہت چائے چیو سان حضرت فرموس ٹھیک چائے چین یل گئی دسترخوان اس ترت ہم تو منگے پوس فرموس آپ رشوت تو نہیں لیتے ہیں آپ رشوت تو نہیں لیتے ہیں ثم رشوت رٹن تم دس حضرت یہ تنخواہ کے پیسوں سے میں نے چائے بنائی ہے یہ تنخواہ کے پیسوں سے میں نے چائے یعنی رٹن حل مگر ثما چاوت تھی البتہ چانہ خطر تنخواہ پوس تھمت کیا الگ تھی بنو چائے اگر پیرے سے ہم حضرت فرموس بات تو ایک جیسی ہے کیا بات تو ایک جیسی ہے چائے چیس نی وت درائے واپس سوال بات تو ایک جیسی کت امے تنخواہ کن پوزن چانو چائے تنخواہ چھ حلال رشوت چھ حرام چونکہ فقی فقائے کرام کتابن من لیکھمت اس تن ملازم رشوت رٹن آس کیا سہ گوس حرام یل تنخواہ رٹ سہ گس حرام یل تنخواہ رٹ پتہ اگر تنخواہ کن پوزن حج کرن عمرہ کرن قربان کرن مشید دتن فنڈ یہ سوری گو رات کہین رودس نہ بقایا سوال پن نماز گیسا قبول پن عمل تس فرمو رسول اللہ صلی اللہ علیہ وسلم مشرب حرام ماکلو حرام ملبسو حرام فن استجاب امس یہ ساری چیز حرام اہم دعا کت گھس قبول اہم نماز کت گھس قبول کوتا نقصان کر ایمان ول معمولی لالچ موجوب روپیہ دہ رچن ون اگر کانس ملازمس غلطی آس گمت دپن ہے مے روپیس پانچ دہ ساس تمہ دہ رٹمت ون کیا کر دپوس اگر زان ہک تم یہ رٹمت تم ظلم کورمت گھس تم کر واپس دپن ہت مے کت روز یاد دفتر مزے خبر کتہ انداز لگاو تیت پوس کڑ تیت پوس تم کر صدقہ خیرات پتہ دپ پروردگارس یہند پوس اس امیک ثواب واتن تمن امیک ثواب واتن تیل چھ بچن بات ایمان وول کیاز دی تھف کن چیزس ضرورت کیا چھس ور رزق مقسوم حدیث پاکس من رزق سے پروردگار تقسیم کورمت عجیب غریب واقعہ یہ مے تھوت دل جگرس من تھی تھو واقعہ کیا وار بوزو حضرت سیدنا علی رضی اللہ تعالیٰ عنہ یہ سفرس کیا سفر پہ نماز ست پڑھن مسجد من گڑس پہ گڑ تھوک آنگنس من گنڈت مشید ہندس اتن جوان دس ہت گبرو یمس گڑس تھوت نظر یہ مس چل لاکم ما ثٹ ات کیا ات کیا اچھا پڑس پڑس نماز حضرت ثائے اندر نماز پڑھ اطمینان واجن نماز سن ہش نماز ما آسے مگر سخی غریب تہ سخی سخی اس پریت کن صاحب صاحب یہ شاہی ولائی تھی یوس افطارس پن چوٹ بیس دی کیا دیس سہ کوتا سخی گچھ آس حضرت کور خیال کہ جوان اس مینس گڑس نظر تھوت امس ما آسہ گھن کن مان موجوب آس پیارمت ول بہ کرس کی خدمت آ چندس تروک دست مبارک ات درائے کل بہ آن کچ اخ روپے تین کہین غریبس کتہ آ زیادہ تر چونی اندر کن کرک نیت یم تر چونی دم بہ کمس امس جوانس یعنی دمس ہدی دمس تمس دل گس خوش یل مسجد من نبر درائے آنگنس من وت ات وچن جوان غب گ جوان گمت گڑس کن تر نظر سہ زین رست ام جوان زین نمت ثور چول
హజ్రతో పొడి ఇన్నా లిల్లాహి వ ఇన్నా ఇలైహి రాజిఊన్ వమాగసన్ గారు వంగై బాజర్ జిను వలిస్ నిష్ దబోస్ దస జినాన తి కెమ్ తి ఉస్ గుర్చి జిను రస్తే నాస్కార్ పసంద్ పానై అగర్ జిన్ మా సరి హి ఇత్ కడ్ బూట్ చిన్ సరి అకే నంబర్ కి ఆసన్ కే ఖర్ చ ఆసన్ ముఖ్తలిఫ్ ఇదే కడ్ చ ఆసన్ గుడిస్ తి సైజ్ అలగ్ అలగ్ ఆగ్ జిన్ లోగు బ్యాగ్ జిన్ ఇమ్ గే ఆన్ ఫ్రీ وہ چھ حضرت پانے دون نظر دچن کوڑ انداز لگاون کس زین لگے مس نظر تروک اج وچھ پن زین ایزان پن زین پن زین وچھن ایزان بس جنس کن پہ ایک نظر خوش تے گئی زین چھ امس ونک دکاندارس یہ زین وال یوڑ ایم وال زین یہ تو گڈس پٹ رضا وضا گنڈنس فرموس یہ زین کتن چھ کیا یہ کتن چھ زین دبن انداز آگ جوانا اس یپ سہ کنن بہ نا جماس کی مگر تم کور اصرار دپن ہے بس غریب مے گر شام صبح کہین اوٹا ووٹا نما بہ پنس اتھ علس مس گر پوس تہ کہین ون یہ زین کیا ون مے گو انصاف نت پرون زین تو مز ہوت یمس زین مل فرموس یہ زین مون دپن کت کٹ دن مے تھو سہ راش سہ ثلمت ہے دن اہن پوز اس سیودی کت حضرت فرموس وی کتا مے یت جینس دن امس نا مل ہو دکاندار مہ دے مفت تم دس حضرت نفع نا ہمیں کی کیا نفع نا ہمیں وی کی یہ ہوتم تیتھ رٹے چیت فرموس کتس ہوت دن مے ہوت بہن آنن کچن آنن نہ وار چھ یہ حضر کچن آنن بہن آنن ہوتم حضرت فرما افسوس افسوس اگر ام جوان صبر کرو کیا اگر ام جوان صبر کرو یم بہان وات امس تان حلال طریقس من پروردگار تیس راضی کیا مینس گڑس تھو نظر بہت گا آس خوش بیس بہان کس دس ثور کرن مگر شڑہان ملس نا دوستو یل یہ تی کہ رزق وات مے نش اس کیا ضرورت لکہ ڈون وال اس کیا ضرورت لکس گاسل لوننک اس کیا ضرورت کن جائیں درگاہ پیٹ پھٹرا مشید پیٹ پھٹرا گو کیا تر لائق اپس کیا ونو یہ رزق قسمت من وہ تو آئے گا مگر یہ گھر ایمان آن یوت مضبوط حدیث پاکس من کیا ان رزق کیا یطلب العبد کما یطلب الاجل یہ کٹ ملکل موت نیرن چھاڑنے نفر کت گو مس زو کڑن اتھے کٹ رزق نیرن چھاڑنے نفر کت گو نفر چائے پیال پھر ٹوٹ تروس مان ون پانس چون اک دام چون نبر کن آو پوس ہے آلو کر یہ گو ام سی تمن پانس سی چائے پیال اتھی بیاک نفر آو سو تم سو وچو قسمت کمس کت حضرت پیر صاحب فرما مانس دوستس گمت بچس بت پھول نشتی من بند کت من پہ دپ ڈاکٹر مجھے آپریشن کرن یہ نیر ات یہ پھسومت وی تر جائیں دوپک وی گھو حیدرآباد تیل کت گھو نیوک حیدرآباد محض ام موجود امس نشت کرن ات آپریشن چھس کیا بت پھول تور یل وت حیدرآباد یل جہاز من بن وت پہ پیاران نبر کن گاڑی یل نا ام مز درائیں نبر جہاز اڑ من ون بہت اپر کاو تم ککل تم تان ہر امس آئی پند کیا پند آئس امس آو اکس پند من یہ بت پھول ہور لائن اتن پیاران ہر تم کھوت ثش کت پہ وات امس ہاری ہند خطر مے چیز خبر کتیا وچم مے چاکلیٹ اکہ بیگس مز کت مز ات چاکلیٹ حس جہازس مز بس چاکلیٹ کھانا ام موجود کی مے ات پہ اطمینان کی وہ بسکٹ تین کی اتنی مز ہت اتنا سور سن چرب رلت بہت دن چٹوڑ کھمت ہچن فرض کھین بیگس مزے مگر باقی کھانا یہ کھین تم بگرا اب یہ ضروری پریت کن چاکلیٹس مز نا ممکن کن من آس بیگس من چاکلیٹ یہ مکہ شریفس من یہ مدینہ پاکس من پیمت اکن مجھے آپ بیگ نال حس یہ چاکلیٹ ات مز اکن ات وت حرم شریفس من لک لک لڑکا تین بچہ ہنگ تنگ آو مے دل من خیال دلس من آم امس ات پیوم یاد یہ کڑم چاکلیٹ دتم کمس لکس بچس پہ سوچ پروردگارا خبر کم ملک یہ بچہ وچ کپر کپر پھرنوتس بھی توتان دتم نسے دن نتائ خبر کتیا شر برو کن دن امس یہ اندے قسمت ان رزق یطلب العبد کما یطلب الاجل آخری کلام کیا قرآن پاک وما یتق اللہ یجعل له مخرجا
وَيَرْزُقُ مِنْ حَيْثُ لَا يَحْتَسِبْ یوس خدایس کھوچے پروردگار کرے اس نو بند زا رزق دمس تمو وتو یم تمس وہم گمانس من زی آش عجیب و غریب واقعہ شیخ ابو بکر کیا قاضی رحمت اللہ علیہ فرماون بوسس تنگ دست کیا اوسس بوسس کپتن پد پنس کمرس من لکھن مطالعہ کرن لکھن چونگ اوسم یتن اور قلم دان اوسم یتن کاغذ اوسم یتن یہ بھی نسم تاس من بزرگن چاسم واریہ چیز دچن کوری علماء آسن چھنا یپر اک کتاب یپر اک کتاب نسب راتا وز گگڑ درا وز مس کم مس جان چاس دمی کن گگڑ درا آواز صاف یون گگڑ درا وز مس ایم لوگ گندن پور کھنڈ کو بیاخت درا کیا درا ونشم دشوے نچن کھوچن نہ کہیں یم چھ مے یپر تھی ون یپر تھی ون بچس من یمن کن ہش آ گگڑا یوتا نزدیک سو بالکل مے برونٹ کن کھڑا مے تل تاس تھومس پیٹ کیا تھومس تھومس پیٹ تاس گو نا بند بیا گبر چھاڑنا مے کت گو ون یل دتن دشن کھوڑ نظر گو گو بھائی ترس پھر تاسس تل چھ تاسس اندر اندر نچو چھ مشک کھون اتھ دتن اندر اندر نظر ات مس کن جائے وول ات مس وولا پھلا کن جائے آ تو چھ کل کل سی دون دہ کت کڑ دبس دون دب دبن تراؤن یل یل نہ مے یل تراؤ کہیں گگڑ بیٹھ ہو بس مے وشن ات کر انصاف انند وچن مے کن یہ ترائم سیل مے ترون یل کی یل مے تسلی گو یتنا ترائے سیل کی سگو گو چا وج مسکوت پہر کھنڈ گو توڑ چھ پکن سن سن پونڈ ہت اسس من آد تھون مے برونٹ کن چھ ہتت بہت ات کر یل دپن ہتا سمن تراون یل نہ اس بی دی جے جوت مے ترون تو جی یل کی یل مے تسلی گو یگو بی وج مس توڑ مے بیاک پونڈ تھون ہتت بی مے دس آو جیسی واریا پونڈ اچ بلے تراؤن یہ سا گو ان تریم پونڈ یہ گو بھی ان چوریم پونڈ مگر گوڑ پیاران گوڑ اچھی پہ وس نکھ مے تین ترو کھین ام پانچ شا پونڈ پانچ شا تک یہ پہ بزرگی من سب واقع پن لکھن دم پانچ شا پونڈ ویم بیوٹ یہ اتھی ون چھ گھن یہ گھن مے ترون یل بس لکھن مے دب بوزو تان یل واریا کالا گو امس گو تسلی یہ گو بھی وج مز توڑ اون بٹو کیا اون مگر خالی چھوڑی بٹو یہ ترون کت پہ سمکھن پونڈن پہ یعنی دپن وم حس مے تک کہین بٹو اون مے یور ون تراؤن یل مے تور فکر ون چھ یمس نش کہین مے تل تاس تھود ہو گگڑ اس نا بند